السلام علیکم۔ أزکِس ویٖڈیوَس منٛز کَرو أسۍ ناگورنو کاراباغَس پٮ۪ٹھ کَتھ، یُس علاقہٕ اذربائیجان تہٕ ارمینیَس درمیان چھُ یِوان لَبنہٕ، یَتھ پٮ۪ٹھ وٕنکیٚس ریٖسٮ۪نٛٹلی 2 ہفتہٕ گٔے یِمَن پانہٕ ؤنۍ جنگ کران۔ اصلی چھِ میٲنۍ ویٖڈیو بناونُک مقصد آسان کہِ یِم کٔشیٖرِ منٛز جوان چھِ، یِم ہیٚچھن کٲم، یِم ہیٚچھن کسب تہٕ بیٚیہِ ہٮ۪کن پننیو اَتھو سۭتۍ پانہٕ کٲم کٔرِتھ۔ مگر یَتھ شہرَس منٛز بہٕ چھُس، یہِ چھِ اکھ بارڈر سٹیٹ، یِمن چھِ اذربائیجان سۭتۍ بارڈر۔ بیٚیہِ مےٚ سۭتۍ یِم شُرۍ پَران چھِ، یا تِم اذربائیجانٕکۍ دوس آسان مےٚ، یا ارمینِستانٕکۍ شُرۍ آسان یِمن سۭتۍ پَران چھِ۔ تہٕ بیٚیہِ وٕچھ مےٚ کینٛہہ ویٖڈیو، یَتھ منٛز یِم اذربائیجان ارمینیَس پرابلم چھِ آمٕژ وٕنکیٚس بَناونہٕ۔ یہِ چھِ یِوان سٲرٕے 1920 پٮ۪ٹھ وَنُن، 1920 پٮ۪ٹھ کِتھ کٔنۍ کیٛاہ گوٚو، 1920 پٮ۪ٹھ گوٚو یِتھ کٔنۍ، یِتھ کٔنۍ۔ تہٕ مگر یُس اَصلی تاریٖخ ہُنٛد پس منظر چھُ، سُہ چھُ واریاہ پرٛون۔ تہٕ مےٚ زون یِہوٚے مُنٲسِب کہِ بہٕ تہِ بَناو اَکھ پنٛنہِ، یُس میٛانہِ چَنلہِ ہُنٛد مقصد چھُ، تَمہِ کھۄتہٕ اَکھ مُختٔلِف ویٖڈیو، یُس لُکَن اَکھ معلوٗمات واتہِ۔ اَتہِ چھِنہٕ زیادٕ پالٹِکسٕز تھاوُن اَتھ سۭتۍ کینٛہہ، أسۍ کَرو پانہٕ پَنٕنۍ کٲم، پَنٕنۍ کَسٕب ہیٚچھنٕچ کوٗشِش، تہٕ مگر سۭتۍ سۭتۍ یِمَن چیٖزَن ہٕنٛز تہِ گژھِ معلوٗمات آسٕنۍ۔ ؤلِو، تیٚلہِ کَرو أسۍ یہِ ویٖڈیو شروٗع۔ اذربائیجانٕچ پاپولیشن چھِ 1 کرور۔ یُس یِہٕنٛز اِکانمی چھِ، یہِ چھِ پیٹرولیم، کیٛازِ یِمن چھِ واریاہ گیس تہٕ تیٖل نیران، یِہُنٛد اِکانمی چھِ اَتھ پٮ۪ٹھ زیادٕ ڈِپٮ۪نڈنٹ آسان۔ أتھۍ برعکس یُس ارمینیا چھِ، یِہٕنٛز پاپولیشن چھِ خٲلی 30 لچھ۔ 1747 تام ٲسۍ یِم ترٛےٚ مُلک، اذربائیجان، ارمینستان، گُرجستان یا جارجیا چھِ أسۍ وَنان اِنگلِش پٲٹھۍ، یِم ٲسۍ ایرانس حکوٗمتس تل یِوان۔ یُتھُے 1747 منٛز نادر شاہ موٗد تہٕ تَمہِ پَتہٕ آیہِ یِم، یہِ ایریا، یہِ آو تِہنٛدِ حکوٗمتس نٮ۪بر کَڑنہٕ تہٕ اَتھ منٛز آیہِ پَتہٕ 10 پرٛنسلی سٹیٹ بَناونہٕ۔ پَتہٕ کینٛہَس ٹایمَس روٗدۍ یِم یِتھَے کٲٹھۍ پَنٕنۍ پرٛنسلی الگ الگ یِم سٹیٹ ٲسۍ، یِم ٲسۍ پنٛنِس کنٹرولَس اَنڈَر آسان۔ 1803 منٛز کوٚر روٗسَن، یُس تَمیُک تِہُنٛد بادشاہ اوس الیگزینڈر، تٔمۍ کوٚر اَتھ علاقَس حملہٕ تہٕ تٔمۍ کٔرۍ یِم سٲری یِم اَمِکۍ سٹیٹ ٲسۍ، تٔمۍ کٔرۍ یِم پنٛنِس کنٹرولَس اَنڈَر۔ 1806 منٛز یُس تَمہِ وقتہٕ ایرانَس منٛز قجار حکوٗمت ٲس، تِمو کوٚر یِمَن واپَس حملہٕ 1806 منٛز تہٕ ایرانَن ہوٗر یہِ جنگ تہٕ پَتہٕ آو اَکھ ایگریمنٹ کرنہٕ، یَتھ أسۍ ٹرٛیٖٹی آف گُلِستان چھِ وَنان، یُس 1813 منٛز آو کرنہٕ۔ اَتھ ٹرٛیٖٹی منٛز کوٚر یِمو یہِ فٲصلہٕ کہِ یِم، یُس اَکھ اَراس دٔریاو چھُ اَتھ منٛز پَکان، یِم اَراس دٔریاوَس بٔنِم علاقہٕ سُہ یی ایرانَس منٛز دِنہٕ، یُس اَراس دٔریاوُک ہیٚرِ علاقہٕ سُہ یی روٗسَس دِنہٕ۔ خٲلی ایریوان تہٕ بیٚیہِ ناخجوان یُس ہیٚرِم علاقہٕ اوس، سُہ آو ایرانَس دِنہٕ۔ یُتھُے یہِ ٹرٛیٖٹی 1813 منٛز گٔے، پَتہٕ 13 ؤری پَتہٕ یُس اَکھ ایرانُک اَکھ بادشاہ اوس، فاتح علی شاہ، تٔمۍ کوٚر 1836 منٛز اَکھ جنگ یِمَن سۭتۍ بیٚیہِ، یُس تٔمۍ جنگ ہوٗر۔ پَتہٕ آو 1818 منٛز تُرکمین چاے ٹرٛیٖٹی ساین کرنہٕ، یُتھُے ایرانَن یہِ جنگ ہوٗر تہٕ پَتہٕ آے اَتھ منٛز ناخجوان تہٕ ایریوان روٗسَس دِنہٕ۔ یِم تِم زٕ شہر ٲسۍ، یِم پٔتمِس ٹرٛیٖٹی منٛز ٲسۍ آمٕتۍ ایرانَس دِنہٕ، تِم آیہِ واپَس یِمَن دِنہٕ۔ بیٚیہِ یُس بارڈر اوس، سُہ بَنیو وۄنۍ پوٗرٕ اَراس، یُس دٔریاو پَکان اوس۔ بیٚیہِ یُس اَتھ منٛز سمندر چھُ یِوان لَبنہٕ، سُہ تہِ آو پَتہٕ ریشَس پوٗرٕ اَنڈَر حوالہٕ کرنہٕ۔ یُتھُے یہِ ٹرٛیٖٹی 1818 منٛز آیہِ، تہٕ اَتھ ٹرٛیٖٹی منٛز آو اَکھ چیٖز بیٛاکھ اَکھ لیکھنہٕ، تہٕ یُس ریشَن اَکھ چیٖز لیکھنو اَتھ ٹرٛیٖٹی منٛز، سُہ اوس کہِ یِم تہِ اَتھ علاقَس منٛز یِم ارمینی کرٛسچَن آسَن، تِم یِن أکسٕے جایہِ جمع کرنہٕ۔ یُس تَمہِ وِزِ نِکولَس اوس، تٔمۍ کوٚر یُس ناخجوان تہٕ بیٚیہِ ایریوان یُس علاقہٕ اوس، تٔمۍ بَنوو یہِ اَکھ ارمینی سٹیٹ۔ تٔمۍ أنۍ یِم ایرانَس منٛز یِم ارمینی ٲسۍ چھَکرٲیِتھ آسان تِم الگ الگ گامَن منٛز، تِم کٔرِکھ سٲری أکسٕے جایہِ جمع۔ یُتھُے یہِ ٹرٛیٖٹی ہٕنٛز خبر، یُس تُرکمن چاے ٹرٛیٖٹی گٔمٕژ ٲس، یَتھ منٛز نِکولَسَن اَکھ علاقہٕ بَنوو یِم ارمینیَن خٲطرٕ، یُتھُے یہِ خبر عثمان سلطان محموٗد دوٚیمَس تام وٲژ، تٔمۍ مون نہٕ یہِ ڈِسِجَن کینٛہہ، تٔمۍ کوٚر ریشَس سۭتۍ جنگ۔ یُتھُے یہِ جنگ گوٚو 1829 منٛز، تَتھ منٛز ہوٗر ٹرکیَن یہِ جنگ، تہٕ تَتھ منٛز آو اَکھ یِمَن سۭتۍ اَکھ ٹرٛیٖٹی کرنہٕ، یَتھ ٹرٛیٖٹی آف ایڈِرنے چھِ وَنان۔ تَتھ منٛز پیٚو یِمَن واریاہ مُشکِلُک سامنہٕ کَرُن، چاہے تَتھ منٛز تِمَن یوٗروپِیَن بیلکَن کَنٹرٛی پیٚیہِ یَلہٕ ترٛاوٕنۍ، چاہے پَتہٕ تَتھ منٛز آو اَکھ آرٹِکَل لیکھنہٕ، یِم وۄنۍ ٹرکی منٛز ارمینی بَسان آسَن، یِتھ کٔنۍ پٔتمہِ ٹرٛیٖٹی منٛز یِم ایرانَس منٛز ارمینی بَسان ٲسۍ، تِم یِن اذربائیجان کِس اَتھ ناخجوانَس منٛز۔ تِتھَے کٲٹھۍ آو یَتھ ٹرٛیٖٹی آف ایڈِرنیَس منٛز تہٕ یِم ٹرکی منٛز ارمینی آسَن، یِم یِن اَتھ ناخجوان ایریاہَس منٛز أکسٕے جایہِ جمع کرنہٕ تہٕ یِمَن یی اَکھ ارمینی سٹیٹ کرٛیٹ کرنہٕ۔ یُتھُے یہِ ٹرٛیٖٹی ساین کرنہٕ آمٕژ ٲس، تَمہِ وِزِ اوس یُس یہِ ایریاہُک اَکھ ایریا اوس، تَتھ منٛز یِوان خٲلی 20% ارمینی لَبنہٕ۔ یُتھُے 3 ؤری گٔے، 1833 منٛز یُس اَمہِ وِزِ اَکھ سٔروے کرنہٕ آو، تَتھ سٔروے منٛز آو لَبنہٕ کہِ یُس اَتھ جایہِ یِم ارمینی کرسچن یِم ٲسۍ، یِہٕنٛز پاپُلیشن ٲس وٲژمٕژ 60% کھۄتہٕ زیادٕ۔ یِم مُسلمان ٲسۍ، تِم ٲسۍ آمٕتۍ فورس کرنہٕ یا تِم آیہِ کڑنہٕ، تِم آیہِ ہمساے یا اذربائیجان سوزنہٕ یا ساوُتھ سایڈَس ایرانَس کُن سوزنہٕ۔ یہِ سٹیٹ، ارمینی سٹیٹ یِمن نِکولسن دِژمٕژ ٲس، یہِ روٗز وارٕ وارٕ بٔڑ گژھان، کیٛازِکہِ باقین ایران پٮ۪ٹھ تہِ ٹرکی پٮ۪ٹھ یِم ارمینی یِم ٲسۍ، تِم ہیوٚت وارٕ وارٕ اور مایگریشن کرٕنۍ۔ تہٕ یِم اَتِکۍ مُسلمان ٲسۍ، تِم گٔے مجبوٗر اذربائیجان کُن ترنَس۔ 1905 منٛز آو اکھ گۄڈٕنیُک قتلِ عام کرنہٕ، یَتھ منٛز واریاہ اذربائیجانٕکۍ یِم مُسلمان یِم پاپُلیشن ٲسۍ، تِم آیہِ مارنہٕ۔ تہٕ تَمہِ سۭتۍ یُس اکھ پولرایزیشن گٔے، ییٚمہِ سۭتۍ اکھ نفرت وارٕ وارٕ ہیٚژٕن کرٛیٹ گژھٕنۍ، کیٛازِکہِ یِم زٕ مُلک آیہِ بناونہٕ گۄڈَے الگ الگ ریلِجنس کہِ حسابس پٮ۪ٹھ، یِم اکھ ڈِفرَنس ٲس۔ نَتہٕ ٲسۍ اَمہِ برونٛٹھ تہِ یِم، مثال، یِم ایرانٕکۍ، یِم ایرانَس منٛز روزان ٲسۍ یا یِم ٹرکی منٛز روزان ٲسۍ، یِم ٲسۍ اکھ مِل جُل کے روزان۔ مگر یُتھُے اکھ یِمن اکھ کنٹری آو دِنہٕ، تَمہِ سۭتۍ گوٚو اکھ اِنسٹیبِلٹی کرٛیٹ تَتھ ایریاہَس منٛز۔ یُتھُے 1717 منٛز ریشیَس منٛز اِنقلاب آو، تَمہِ وجہ سۭتۍ پیوٚو ریشیَس یِم جایہِ یَلہٕ ترٛاونہِ، تٔمِس پیوٚو واپَس پَنُن اِقتِدار سنٛبھالُن تہٕ تَتھ منٛز اکھ اِقتِدار آو چینج کرنہٕ۔ تیٖتِس کالَس یِم ترٛےٚ سٹیٹ ٲس، جارجیا، اذربائیجان، ارمینیا، یِمو بَنایو اکھ، یِمو کَرے کوٗشِش اکھ گورمٮ۪نٛٹ بَناونَس، یَتھ یِمو ناو تھوٚو ٹرٛانس کفکاس ڈیموکریٹک فیڈرل ریپبلک۔ یُس کفکاس چھِ، کفکاس چھِ یَتھ ایریاہَس ناو، یُس اکھ پہاڑی ایریا چھِ، یِتھ کٔنۍ ہِمالین ایریا چھِ أسۍ وَنان، تِتھَے کٔنۍ چھِ اکھ کفکاس ایریا تہِ۔ یُس یِمو اکھ اتحاد پانہٕ ؤنۍ بنوومُت اوس، اذربائیجان، ارمینیا، جارجیا، یہِ روٗد نہٕ زیادٕ ٹایمَس کینٛہہ، یہِ روٗد أکِس رٮ۪تَس خٲطرٕ تہٕ پَتہٕ پھوٚٹ۔ 1918 منٛز اوس اکھ محمد امین رسول زادے، أمۍ کٔر اذربائیجان اکھ کنٹری ڈِکلیئر، أمۍ ووٚن أزکہِ پٮ۪ٹھ چھِ أسۍ اکھ الگ کنٹری۔ تہٕ اَمیُک یُس اَمہِ وِزِ اوس اکھ کیوس، کیٛازِکہِ ریشیا اوس درٛامُت، تِمن اوس پانہٕ ؤنۍ اکھ خلل گوٚمُت۔ تہٕ یُس اَمہِ وِزِ ارمینِستانٕکۍ یِم اَتہِ پاپُلیشن ٲس، یُتھُے روٗس واپس درٛاو، یِمو اوس کینٛہہ سامان، جنگی سامان تھوٚومُت أتھی۔ سُہ أنِتھ تَمہِ کہِ بُنیادَس پٮ۪ٹھ کوٚر ارمینین اَتھ کاراباغَس پٮ۪ٹھ حملہٕ۔ یُتھُے کاراباغَس حملہٕ کوٚر، تَمہِ وِزِ اوس پانہٕ اذربائیجان اوس اکھ کمزور، تہٕ کاراباغ آو تَمہِ وِزِ اکھ ارمینِستان کِس کنٹرولَس اندر۔ یُتھُے یہِ خبر عثمانن وٲژ تہٕ تِمو سوٗز پَنٕنۍ آرمی تہٕ تِمو کٔرۍ واریاہ علاقہٕ واپس کیپچر۔ بیٚیہِ یُس باکو چھِ، اذربائیجان کیپٹل چھِ، سۄ تہِ آیہِ فتح کرنہٕ، پتہٕ آیہِ سۄ یِمن دِنہٕ۔ 1918 منٛز یُتھُے گۄڈٕنیُک دُنیُک جنگ ختم گوٚو، تَتھ منٛز ہوٗر ٹرکین، کیٛازِ ٹرکین اوس پَنُن سپورٹ دیُتمُت جرمنی، تہٕ جرمنی تہِ ہوٗر، تَمہِ وجہ سۭتۍ ہوٗر پَتہٕ ٹرکی تہِ۔ تہٕ نیران نیران دیُت تٔمۍ نہجوان، یُس ٹرکی سۭتۍ بارڈر اوس، یہِ کوٚر تٔمۍ اذربائیجانَس حوالہٕ۔ تہٕ ٹرکی، یُس اکھ عثمان سٹیٹ ٲس، دورِ عثمانُک اکھ پیٖریڈ اوس، سُہ گوٚو ختم۔ 1920 منٛز یُتھُے USSR واپس پاورَس منٛز آو، أمۍ کٔرۍ یِم پننہِ یِم پرٛانہِ کنٹری آسہٕ أمِس کنٹرولَس انڈر، أمۍ کٔرۍ یِم واپس پننِس اتھس منٛز۔ یُتھُے تَمہِ وقتہٕ یُس سٹیلِن اوس، یُتھُے أمۍ یہِ ایریا کور کوٚر، أمۍ دیُت تھوڑا زٔمیٖن زیادٕ ارمینیَس، کیٛازِکہِ یُس پرٛون زٔمیٖن اوس، تَتھ منٛز کوٚر یِمن تھوڑا لینڈ اِنکرٛیٖز۔ 1923 منٛز یِم ارمینی ٲسۍ، یِمو لوگ وَنُن کہِ کاراباغ چھُ سون، کاراباغ سون، کیٛازِکہِ یُس یِمو گۄڈٕ اَتہِ پَنٕنۍ پاپُلیشن ٲس کرٛیٹ کٔرمٕژ، تِم ٲسۍ وَنان، یہِ چھُ سون۔ تَتھ بُنیادَس پٮ۪ٹھ یُس سٹیلِن اوس، تٔمۍ کوٚر یُس کاراباغ، یُس اذربائیجان کِس منٛزَس اَکھ علاقہٕ اوس، أمۍ دیُت اَکھ سپیشل سٹیٹس۔ تَمہِ سۭتۍ مِلے اَکھ یِمَن اَکھ واریاہ آسٲنی، یِم تَتِکۍ کرٛسچن لَبنہٕ ٲسۍ یِوان۔ یُتھُے 1985 منٛز سوویت یُس یوٗنین ٲس، یُتھُے یہِ کمزور پیٚیہِ، یِم اَتِکۍ کاراباغٕکۍ یا یِم ارمینی یِم ٲسۍ، یِمو لوگ وۄنۍ فُلی وَنُن کہِ یہِ چھُ سون پارٹ۔ یُتھُے 1991 منٛز سوویت یوٗنین پھٕٹ، یِم کاراباغَس منٛز ارمینی روزان ٲسۍ، یِمو کٔر اَکھ پَنٕنۍ اِنڈِپٮ۪نڈنٹ سٹیٹ۔ یُس تَمہِ وِزِ ارمینیا اوس، یِمو کوٚر ریشن سپورٹ سۭتۍ، یُس کاراباغ اوس، بیٚیہِ یِم تَتھ سراونڈِنٛگ اذربائیجانُک یُس زٔمیٖن اوس، یِمو لوگ تَتھ پٮ۪ٹھ حملہٕ کَرُن تہٕ یِمو کھیوٚو سُہ ایریا۔ یہِ روٗد اَکھ جنٛگٕچ سٹیٹ، روٗز لگ بگ 3 ؤرِیَن۔ اَتھ منٛز آیہِ واریاہ قتلہِ عام کرنہٕ، واریاہ لُکھ آیہِ مارنہٕ، واریاہ لُکھ پیٚیہِ مجبوٗر أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ نقل کرنہٕ خٲطرٕ۔ 1994 منٛز یُتھُے سیٖز فایر ایگریمنٹ گوٚو، یُس 3 ؤرِیَن ہُنٛد جنٛگ اوس، سُہ گوٚو ختم۔ تیٖژ أکِس 3 ؤرِیَن منٛز آیہِ 1 مِلیَن، یَتھ أسۍ وَنان چھِ 10 لَچھ لُکھ آیہِ اَتھ منٛز کَڑنہٕ، تِم آیہِ اذربائیجان لینڈَس کُن سوزنہٕ۔ وِزِ وِزِ آو یہِ سیٖز فایر ایگریمنٹ پھٕٹراونہٕ۔ اذربائیجان چھِ وَنان ارمینِستان پھٕٹرو، ارمینِستان چھِ وَنان اذربائیجان پھٕٹرو۔ اذربائیجان چھِ وَنان ییٚمہِ ؤری سپٹمبرَس منٛز کوٚر ارمینِستانَن تاوُزَس پٮ۪ٹھ اَٹیک، تَمہِ کہِ جوابی کاروٲیی منٛز کوٚر أمۍ واپس کاراباغ تہٕ بیٚیہِ چاہان یہِ پَنُن زٔمیٖن واپس رَٹُن۔ وٕنکیٚس چھِ یہِ جنٛگ چلان، لُکھ چھِ یِوان دۄنوَے سایڈ پٮ۪ٹھ مارنہٕ، ییٚتہِ تہِ چھِ لُکھ مَران، ہُتھ کٔنۍ چھِ لُکھ مَران۔ اُمید چھِ تۄہہِ آسہِ ویٖڈیو پَسنٛد آمُت، تہٕ سٲنۍ کوٗشِش ٲس یِہوٚے کہِ تۄہہِ تام واتناوو أسۍ صحیح اِنفارمیشَن۔ أسۍ چھِ خاص طور پر کران یِہوٚے گُزٲرِش جوانَن سۭتۍ کہِ تِم ہیٚچھِن پَنُن کَسب، تِم لٲگِن کٲم کَرٕنۍ۔ بیٚیہِ یِم میٛٲنۍ یِنہٕ وٲلۍ ویٖڈیو آسَن، تَتھ پٮ۪ٹھ تہِ کَرو أسۍ یِمنٕے موضوعن پٮ۪ٹھ کَتھ۔ یُس سیاست چھِ، أسۍ چھِنہٕ اَتھ سۭتۍ زیادٕ واٹھ تھاوان کینٛہہ۔ سٲنۍ کٲم چھِ، یِم جوان چھِ، یِم ہٮ۪کَن پنٛنہِ اَتھٕ سۭتۍ اَکھ کٲسِب بٔنِتھ، یَتھ أسۍ وَنان چھِ، کٲسِب گوٚو حبیب اللہ۔ السلام علیکم۔